أسۍ چھِ ہتہٕ بٔدٮ۪ن ؤرین ہُنٛد پلان کران۔ اکہِ پلٕچ تہِ چھنہٕ خبر۔ اکہِ پلٕچ چھنہٕ خبر۔ ولا تموتن إلا وأنتم مسلمون۔ بیٚیہِ نہ سا مٔرزیو توٚتام، مگر ییٚلہِ مٔرِو، تُہۍ گٔژھِو آسٕنۍ مُسلمان۔ کنٮ۪ل ون کیو میانیو غیور مُسلمانو، امہِ آیتُک معنی ووٚن مےٚ۔ تۄہہِ چھا باسان بظٲہِر اتھ آیتس چھُ نکاحس سۭتۍ کانٛہہ دوٗر دوٗر تام تعلق؟ اتھ منٛز آوا نکاحُک تذکرٕ کُنہِ جایہِ؟ خاندرُک تذکرٕ آوا؟ دٔپِو، بظٲہِر چھُ معنی اعتبار باسان اتھ چھُ نکاحس سۭتۍ تعلق، مگر اتھ چھُ گہرٕ ربط اتھ آیتس نکاحس سۭتۍ۔ گہرٕ تعلق چھُ اتھ آیتس نکاحس سۭتۍ۔ یہِ آیت چھنہٕ ہنگہٕ منگہٕ نبی علیہ السلامو منتخب کٔرمٕژ نکاح خٲطرٕ۔ وٕچھِو، اتھ کیٛاہ ربط تہٕ تعلق چھُ۔ اصل چھُ رۄب أمِس کورِ ونان، اصل چھُ رۄب أمِس لڑکس ونان، تُہۍ دۄشوے کٔرۍزیو اللہ تعالیٰ سُنٛد تقوی اختیار، تُہۍ دۄشوے کھوٗژزیو رب العالمینس، تیوٗتاہ کھوٗژزیو یوٗتاہ تٔمِس کھوژنُک حق چھُ۔ تِکیازِ خاندرٕ پتہٕ، نکاح پتہٕ چھِ تۄہہِ دۄنوٕنی پٮ۪ٹھ کینٛہہ ذمہٕ دٲری أکِس اکھ تۄہہِ عٲید سپدن واجہِ۔ تِم ذمہٕ دٲری نکھٕ والنس منٛز چھِو تُہۍ دۄنوَے مُکلف۔ تِم ذمہٕ دٲری نکھٕ والنس منٛز چھُو تۄہہِ دۄشوٕنی کھوژُن حضرت رب۔ یُس پوٚز چھُنا ونان، دۄن چیٖزن ہٕنٛز چھِ ضمانت تٔمِس۔ يصلح لكم أعمالكم۔ تمام کامہِ کرِ تٔمِس درست اللہ تعالیٰ، سارنٕے کامٮ۪ن منٛز تٔمِس سزا۔ ويغفر لكم ذنوبكم، بیٚیہِ کرٮ۪س گۄنہن۔ از کیٛاہ سانٮ۪ن سارنٕے کامٮ۪ن کھُر؟ آیت چھِنہٕ غلط۔ تِکیٛازِ أسۍ چھِ ونان کیٛاہ؟ أسۍ چھِنہٕ قولِ سدید ونان، أسۍ چھِ اپُز ونان۔ کتھِ منٛز چھِ أسۍ دہ دہ اپُز ونان۔ اوے چھُ سانٮ۪ن سارنٕے کامٮ۪ن، گٔژھِو پوٚز ؤنِو، پتہٕ وٕچھِو تمام کامہِ تُہنٛز گژھِ نا درست کِنہٕ بیٚیہِ کرِ اللہ تعالیٰ گۄنہن۔ کورِ کٔژ حصہٕ؟ اکوے حصہٕ چھِس نا، أسۍ چھِس سُہ دِوان۔ لڑکس کیٛازِ دِتۍ اسلامن زٕ حصہٕ؟ تِکیٛازِ پرٛٮ۪تھ وِزِ چھُ لڑکسٕے پٮ۪وان خرچاوُن۔ یہِ چھُ بیلنسڈ دیٖن۔ أمۍ چھُ توازن تھوٚمُت برقرار۔ اگر یہِ نیٚچوٗ آسہِ، أمِس کٔمِس پٮ۪ٹھ پٮ۪وان خرچاوُن؟ دٔپِو ماجہِ پٮ۪ٹھ۔ اگر خاندار آسہِ، کٔمِس پٮ۪ٹھ چھُس خرچاوُن؟ خاندارنہِ پٮ۪ٹھ۔ اگر بوے آسہِ، کٔمِس پٮ۪ٹھ خرچاوُن؟ بیٚنہِ پٮ۪ٹھ۔ گوٚو ہر وِزِ چھُ مردسٕے۔ اگر نکاح کرِ، مہر کُس دِوان؟ مہر چھا لڑکہٕ دِوان کِنہٕ کوٗر؟ گوٚو نا خرچاوُن چھُ پرٛٮ۪تھ وِزِ کٔمِس؟ اوے دِتۍ اسلامن زٕ حصہٕ کٔمِس؟ کورِ کٔژ حصہٕ دِتۍ؟ تِکیٛازِ تٔمِس چھُ ہمیشہِ جمعٕے یوت گژھان، تٔمِس چھُنہٕ خرٕچ پٮ۪وان کرُن۔ موج آسہِ خرچایا، سۄ کِنہٕ خرچایہِ مول؟ مول خرچایہِ نا حظ؟ گوٚو اتہِ تہِ چھُ مردٕے خرچاوان۔ بیٚنہِ آسہِ، أمِس پٮ۪ٹھ کُس خرچایہِ؟ بوے۔ خاندار آسہِ، خاندارِنۍ آسہِ، أمِس پٮ۪ٹھ کُس خرچایہِ؟ گوٚو پرٛٮ۪تھ وِزِ چھُ مردسٕے خرچہِ زیادٕ۔ اوے دِتۍ اسلامن زٕ حصہٕ کٔمِس؟ مردس۔ کورِ کٔژ حصہٕ؟ اکوے۔ تِکیٛازِ أمِس چھُنہٕ خرچاوُن کُنے جایہِ۔ ما چھُس؟ أمِس چھُ جمعٕے جمع۔ من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله وخير الهدي هدى محمد صلى الله عليه وسلم وشر الأمور محدثاتها، ألا وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم بعد أعوذ بالله من الشيطان الرجيم: هن لباس لكم وأنتم لباس لهن. وقال جل وعلا في محكم التنزيل: ولهن مثل الذي عليهن بالمعروف وللرجال عليهن درجة والله عزيز حكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم أعز الإسلام والمسلمين وذلل الكفر والكافرين. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ارمان یِم دِلس چھِم، تِم چھی عیاں خدایا۔ یہِ عیاں ژےٚ پٮ۪ٹھ چھُ کرٕ کیٛاہ، بہٕ تہِ وۄنۍ بیاں خدایا۔ ارمان یِم دِلس چھِم، تِم چھی عیاں خدایا۔ توفیق دِم تہٕ رچھ یُتھ مٲلِس تہٕ ماجہِ ہُنٛد دِل۔ توفیق دِم تہٕ رچھ یُتھ مٲلِس تہٕ ماجہِ ہُنٛد دِل۔ رٕتۍ کر تہٕ تِہنٛدِ خٲطرٕ دۄشوے جہاں خدایا۔ رٕتۍ کر تہٕ تِہنٛدِ خٲطرٕ دۄشوے جہاں خدایا۔ یہِ عیاں ژےٚ پٮ۪ٹھ چھُ کرٕ کیٛاہ، بہٕ تہِ وۄنۍ بیاں خدایا۔ نرماوتکھ ستمگر کردار میانہِ سۭتۍ۔ نرماوتکھ ستمگر کردار میانہِ سۭتۍ۔ پھۄلوُن جبیٖں بخشتم اسوُن دہاں خدایا۔ پھۄلوُن جبیٖں بخشتم اسوُن دہاں خدایا۔ پٮ۪ٹھ چھُ کرُن کیٛاہ، بہٕ تہِ وۄنۍ بیان خۄدایا۔ سٲری تعریف اللہ تعالیٰ ہس حق، ییٚمۍ اللہ تعالیٰ ہن طویل مدت گُزرنہٕ پتہٕ بیٚیہِ اکہِ پھِرِ یہِ موقعہٕ کوٚر فراہم، أسۍ کٔرِن یتھ بستی اندر جمع۔ اللہ تعالیٰ کٔرِن یہِ جمع گژھُن پننِس دربارس اندر قبول۔ درود تہٕ رحمت ٲسِن، درود تہٕ سلام ٲسِن، درود تہٕ عظمت ٲسِن سید الاولین والآخرین، امام الانبیاء، سید الثقلین محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکہِ پھِرِ پرو سٲری درود، اللهم صل وسلم على نبينا وحبيبنا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا۔ اللہ تعالیٰ سٕنٛز رحمت ٲسِن صحابۃ الکبار رضوان اللہ علیہم اجمعین، بالخصوص ابو بکر، عمر، عثمان و علی رضوان اللہ علیہم اجمعین، بیٚیہِ من جملہ اصحاب۔ رب سٕنٛز رحمت ٲسِن تابعین عظامن، اتباع تابعینن، بزرگان دینن تہٕ اولیاء کاملینن رحمہم اللہ علیہم اجمعین۔ اللہ تعالیٰ دِیِن یور یِنہٕ والٮ۪ن تہِ پننِس رحمتس منٛز جاے، پننِس مغفرتس منٛز جاے۔ ونن والٮ۪ن، بوزن والٮ۪ن دِیِن رب پننِس مغفرتس منٛز جاے۔ آمین یا رب العالمین۔ أسۍ چھِ وٕنکیٚس مجلس نکاحس اندر مجتمع سپدٕمٕتۍ۔ صحت چھُنہٕ اجازت دِوان کہِ پننہِ کتھِ اندر دِمو تول۔ مختصر یِمن لمحاتن اندر یِم بہٕ کینٛہہ کلام تُہنٛدِس خدمتس اندر بیان کرٕ، مےٚ چھُ اُمید تُہۍ تھٲیِو پنٕنۍ گوش مےٚ کُن۔ تۄہہِ میلہِ انشاءاللہ دین و دُنیاہُک فٲیدٕ بفضل اللہ تعالیٰ۔ أسۍ چھِ مجلس نکاحس اندر وٕنکیٚس جمع سپدٕمٕتۍ۔ اور مجلس نکاحس منٛز چھُ خطبہ نکاح یِتھے پٲٹھۍ پرنہٕ یِوان، یِتھ پٲٹھۍ یتھ مجلس نکاحس منٛز أسۍ خطبہ نکاح کوٚر۔ اتھ خطبہ نکاحس منٛز چھِ قرآن کریمٕکۍ ژور آیے مبارک پرنہٕ یِوان۔ کٔژ؟ ژور آیت چھِ اتھ اندر پرنہٕ یِوان۔ گۄڈٕنیُک آیت یُس اتھ اندر پرنہٕ چھُ یِوان، سُہ چھُ سورۃ آل عمرانُک 102 آیت۔ دوٚیِم آیت یُس اتھ اندر پرنہٕ چھُ یِوان، سُہ چھُ سورہ نساءُک گۄڈٕنیُک آیہ مبارک۔ ترٛیٚیِم تہٕ ژوٗرِم آیہ مبارکہ یُس أسۍ پران چھُ خطبہ نکاحس منٛز، یِم چھِ سورۃ الاحزابٕکۍ زٕ آیہ مبارکہ، نمبر 71 تہٕ نمبر 72۔ یِمن آیہ مبارکہن ہُنٛد مختصر تفسیر، مختصر معنی کرٕ بہٕ یتھ مجلسہِ اندر بیان، تاکہ تۄہہِ گژھِ خبردٲری کہِ أسۍ کیٛاہ چھِ اصل خطبہ نکاحس اندر پران۔ نتہٕ چھِ أسۍ اکثر وٕچھان، مولوی صٲب چھُ خطبہ نکاحس منٛز کھڑا گژھان، سُہ چھُ قرآن کریمٕکۍ یِم آیت پران، نہ چھِ تٔمِس پانس پتہ آسان بہٕ کیٛاہ چھُس پران۔ یِم تتہِ موجود لُکھ چھِ آسان، تِم تہِ چھِ بے خبرٕے آسان أمۍ کیٛاہ پوٚر۔ یِتھ پٲٹھۍ چھُ مجلس آسان گفتم تہٕ برخاستم، نشستم تہٕ برخاستم، نہ چھُ مولوی صٲبس پانس فٲیدٕ یِوان، نہ چھُ امیُک فٲیدٕ عوامس یِوان۔ قرآن کریمُک یُس اکھ آیت سورۃ آل عمرانُک چھُ 102 خطبہ نکاحس منٛز پرنہٕ یِوان، امیُک معنی۔ پتہٕ ونہٕ بہٕ اتھ کیٛاہ ربط تہٕ تعلق چھُ یتھ نکاحس۔ رب فرماوان، یا ایھا الذین آمنوا اتقوا اللہ، اے ایمان والیو، اللہ تعالیٰ ہس کھوٗژِو، رب سُنٛد تقویٰ کٔرِو اختیار۔ تقویٰ کتھ ونان؟ تۄہہِ چھا پتہ تقویٰ کتھ چھِ ونان؟ تقویٰ چھِ ونان پرہیزگٲری۔ عربی شٲعر چھُ ونان، خل الذنوب صغیرها وکبیرها زادت تقیٰ۔ تقویٰ گوٚو ییٚلہِ ژٕ پنُن پان بچایکھ کبائرو تہٕ صغائرو نِش، بڑیو گۄناہو تہٕ لۄکٹیو گۄناہو نِش بچایکھ پنُن پان، یہِ گوٚو تقویٰ، یہِ گوٚو تقویٰ، یہِ گٔے پرہیزگٲری۔ رب ونان، میانیو بندو، میون تقویٰ کٔرِو اختیار۔ کوٗتاہ؟ حق تقاتہ، یوٗتاہ میون تقویٰ اختیار کرنُک حق چھُ۔ سبحان اللہ، کۭژاہ عظیم نصیحت چھِ سانہِ خٲطرٕ۔ رب سُنٛد تقویٰ کٔرِو اختیار، یوٗتاہ رب سُنٛد تقویٰ اختیار کرنُک حق۔ ییٚلہِ یہِ آیت نٲزِل گٔے با رسول اللہ صلی اللہ علیہ وسلم، روایتن اندر چھُ، صحابہ گابرے، تِمن ؤژھ تھر جسمن۔ تِم آیہِ در خدمت رسول اللہ صلی اللہ علیہ وسلم، عرض لٔگۍ کرنہِ، اسہِ منٛز کٔمِس چھُ طاقت، سُہ کھوژِ رۄبس تسٕنٛدِ حقہٕ مُطابق۔ اسہِ چھا تیوٗت طاقت؟ نبی علیہ السلامو فرمووُکھ، قرآن مجیدس منٛز چھُ رۄبن امیُک حل تہِ پانے کوٚرمُت بیان۔ اوے چھِ أسۍ ونان، القرآن یفسر بعضه بعضا۔ قرآن چہِ بعض آیتہٕ چھِ بعض آیتن کران پانے تفسیر۔ امِچ مثال، سورہ فاتحہ یُس أسۍ نمازِ ہٕنٛدِ پرٛٮ۪تھ رکٲژ اندر پران، چاہے نماز سری ٲسۍتن یا جہری ٲسۍتن۔ حدیث چھُ، لا صلاة لمن لم يقرأ بفاتحة الكتاب۔ تٔمِس انسان سٕنٛز، تٔمِس شخص سٕنٛز نمازٕے چھےٚ، ییٚمۍ نہٕ نمازِ اندر سورۃ الفاتحہ پوٚر، ام الکتاب پوٚر، سورہ شفا پوٚر، سورہ رقیہ پوٚر، اتھ چھِ یِم سٲری ناو۔ تٔمۍ سٕنٛز چھےٚ نماز۔ أسۍ چھِ أتھۍ سورہ فاتحس اندر رۄبس دعا کران، اهدنا الصراط المستقيم۔ رۄبا، اسہِ ہاو سیٚز وتھ، یتھ جماعتس ہاو سیٚز وتھ، یور یِنہٕ والٮ۪ن، یور نہٕ یِنہٕ والٮ۪ن ہاو سیٚز وتھ۔ کٕمن لوٗکن ہٕنٛز وتھ؟ صراط الذين أنعمت عليهم۔ تِمن لوٗکن ہٕنٛز وتھ ہاو، یِمن پٮ۪ٹھ ژےٚ انعام کوٚر۔ اما یِم انعام یافتہٕ لوٗکھ کٕم؟ رب العالمین چھُ قرآنس منٛزٕے امیُک جواب دِوان۔ القرآن يفسر بعضه بعضا۔ قرآن چہِ بعض آیتہٕ چھِ بعضن آیتن پانے تفسیر کران۔ ومن يطع الله ورسوله فأولئك مع الذين أنعم الله من النبيين والصديقين والشهداء والصالحين۔ انعام یافتہٕ کٕم؟ انعام یافتہٕ گٔے نبیین، انعام یافتہٕ گٔے صدیقین، انعام یافتہٕ گٔے شہداء تہٕ صالحین۔ کوٚر نا ہۄتھ آیتس ییٚمہِ آیتن؟ تُہۍ تھٲیِو مےٚ کُن دھیان، یِم کرن والیوم کم زیادٕ، یہِ چھُنہٕ معنی کٕہٕنۍ تھاوُن۔ گوٚو ہۄتھ آیتس کوٚر سورہ فاتحہ کِس ہۄتھ آیتس کوٚر ییٚمہِ آیتن کیٛاہ؟ تفسیر۔ ییٚلہِ یہِ آیت گٔے نٲزِل، رۄب سُنٛد تقویٰ کٔرِو اختیار، یوٗتاہ تٔمۍ سُنٛد تقویٰ اختیار کرنُک حق۔ صحابہن ؤژھ تھر، اسہِ کیٛازِ چھُ تیوٗت طاقت رۄب سُنٛد تقویٰ ہٮ۪کو تسٕنٛدِ حق مُطابق أسۍ اختیار کٔرِتھ؟ نبی علیہ السلامو فرمووُکھ، رۄبن چھُ امیُک جواب دیُتمُت پانے قرآنس منٛز۔ رۄب چھُ ونان، فاتقوا الله ما استطعتم۔ تۄہہِ اندر ییٚمِس ییٖژاہ استطاعت، سُہ کٔرِن پننہِ پننہِ استطاعت مُطابق رۄب سُنٛد تقویٰ حٲصِل۔ گوٚو پننہِ پننہِ استطاعت مُطابق چھُ رۄب سُنٛد تقویٰ حٲصِل۔ ییٚمِس ییٖژاہ استطاعت، سُہ کرِ تیوٗتاہ تقویٰ حٲصِل۔ رۄب سُنٛد تقویٰ کٔرِو حٲصِل، یوٗتاہ تٔمۍ سُنٛد تقویٰ حٲصِل کرنُک حق۔ امہِ پتہٕ رۄب ونان، ولا تموتن الا وانتم، بیٚیہِ نہ سا مٔرۍزیو توٚتام۔ اسہِ چھُنہ سارنٕے مرُن۔ مرُن چھُ حظ؟ أسۍ چھِ پلان کران ساسن ؤرین ہٕنٛدۍ، مگر ساسہٕ سیکنڈٕچ تہِ چھنہٕ پتہ۔ 1000 سیکنڈ کٔمۍ ووٚن؟ اکہِ سیکنڈٕچ چھنہٕ اَسہِ گارنٹی، اکہِ سیکنڈٕچ چھنہٕ ضمانت، مگر پلان کیٛاہ کٔژن ؤرین ہٕنٛدۍ کران؟ ہتہٕ بدٮ۪ن ؤرین، ساسہٕ بدٮ۪ن ؤرین۔ مکانہ بنٲے أسۍ عالی شان تِتھۍ، یِم چھِ ہتن ؤرین پٮ۪ٹھ مکان۔ زندگی ہٕنٛدٮ۪ن ہتن سیکنڈن پٮ۪ٹھ چھُنہٕ بھروسہٕ۔ اذا امسیت فلا تنتظر الصباح واذا اصبحت فلا تنتظر المساء۔ صبح ووت، شامس ٲسۍزیو نہٕ پراران، شام ووت، صبحس ٲسۍزیو نہٕ پراران۔ معنی گوٚو، صبحن وٕچھِو نہٕ آفتاب کھسان، شامن وٕچھِو نہٕ لوسان، یہِ چھُنہٕ پانس تام۔ شامن وٕچھِو آفتاب تُہۍ لوسان، صبحن وٕچھِو نہٕ یہِ آفتاب طلوع گژھان، یہِ چھا پانس تام؟ کۭتیاہ آسہِ اندر تِم یِم شامس شۄنٛگۍ، صبحن ؤتھی نہٕ؟ کۭتیاہ آسہِ اندر تِم یِمو صبحُک آفتاب وٕچھ طلوع گژھان، مگر شامن وٕچھُکھ نہٕ غروب گژھان؟ یہِ زندگی چھِ مختصر، یہِ زندگی چھِ قلیل۔ اوے ووٚن قرآنِ مجیدن دُنیاہس کیٛاہ؟ وما الحیاة الدنیا الا متاع الغرور۔ یہِ دُنیہٕچ زندگی چھِ دھوکہٕ۔ لا تساوی جناح، یہِ چھُ مچھِ ہُنٛد پر۔ بیت العنکبوت، یہِ چھُ زرِ زال۔ گرو منٛز کٔمۍ سُنٛد گرٕ ساروی کھۄتہٕ کمزور؟ زرین سُنٛد ہوا گِلنہٕ سۭتۍ چھُ یہِ مکان، أمۍ سُنٛد یہِ گرٕ تباہ گژھان۔ ہوا گِلنہٕ سۭتۍ چھُ أمۍ سُنٛد گرٕ ختم گژھان۔ دُنیاہَس ووٚن اللہ تعالیٰ ہن بیت العنکبوت، یہِ چھُ زرِ زال۔ یِمے ترٛےٚ ناو دِتۍ دُنیاہَس اللہ تعالیٰ ہن قرآنِ مجیدس۔ أسۍ چھِ ہتہٕ بٔدٮ۪ن ؤرین ہٕنٛدۍ پلان کران، اکہِ پلٕچ تہِ چھنہٕ خبر، اکہِ پلٕچ چھنہٕ خبر۔ ولا تموتن إلا وأنتم مسلمون۔ بیٚیہِ نہ سا مٔرزیو توٚتام، مگر ییٚلہِ مٔرِو تُہۍ گٔژھِو آسٕنۍ مُسلمان۔ کنٮ۪ل ون کیو میانیو غیور مسلمانو، امہِ آیتُک معنی ووٚن مےٚ۔ تۄہہِ چھا باسان بظٲہِر اتھ آیتس چھُ نکاحس سۭتۍ کانٛہہ دوٗر دوٗر تام تعلق؟ اتھ منٛز آوا نکاحُک تذکرٕ کُنہِ جایہِ؟ خاندرُک تذکرٕ آوا؟ دٔپِو بظٲہِر چھُ معنی اعتبار باسان اتھ چھُ نکاحس سۭتۍ تعلق، مگر اتھ چھُ گہرٕ ربط اتھ آیتس نکاحس سۭتۍ۔ گہرٕ تعلق چھُ اتھ آیتس نکاحس سۭتۍ۔ یہِ آیت چھنہٕ ہنگہٕ منگہٕ نبی علیہ السلام منتخب کٔرمٕژ نکاح خٲطرٕ۔ وٕچھِو اتھ کیٛاہ ربط تہٕ تعلق چھُ۔ اصل چھُ رۄب أمِس کورِ ونان، اصل چھُ رۄب أمِس لڑکس ونان، تُہۍ دۄشوے کٔرۍزیو اللہ تعالیٰ سُنٛد تقوی اختیار، تُہۍ دۄشوے کھوٗژزیو رب العالمینس، تیوٗتاہ کھوٗژزیو یوٗتاہ تٔمِس کھوژنُک حق چھُ۔ تِکیازِ خاندرٕ پتہٕ، نکاح پتہٕ چھِ تۄہہِ دۄنوٕنی پٮ۪ٹھ کینٛہہ ذِمہٕ دٲری أکِس اکھ عٲیِد سپدن واجٮ۪ن۔ تِم ذِمہٕ دٲری نکھٕ والنس منٛز چھِو تُہۍ دۄنوَے مُکلف۔ تِم ذِمہٕ دٲری نکھٕ والنس منٛز چھُو تۄہہِ دۄشوٕنی کھوژُن حضرت رب العالمینس۔ مثال، لڑکس چھُ وننہٕ یِوان، خاندرٕ پتہٕ چھے ژےٚ بٔڑ ذِمہٕ دٲری۔ اکھ گوٚو گرٕ واجنہِ ہُنٛد نانو نفقہ۔ أڑۍ چھِ گرٕ واجنٮ۪ن ونان، تُہی زیٖنِو، مگر قرآنن ووٚن زیننٕچ ذِمہٕ دٲری کٔمِس؟ مردس۔ تۄہہِ چھا زانٛہہ اتھ پٮ۪ٹھ غور کوٚرمُت، مردس کیازِ زٕ حصہٕ، کورِ کیازِ اکوے حصہٕ؟ اگرچہِ یِم أکسٕے مٲلِس ماجہِ ہٕنٛدۍ کیٛاہ آسن؟ اولاد۔ کورِ کٔژ حصہٕ؟ أسۍ چھِس نہٕ اکھ تہِ دِوان۔ کنٮ۪ل ونٕکۍ چھا دِوان؟ ویٖرِکۍ چھِنہٕ دِوان کینٛہہ۔ بہٕ چھُس پنُن عیب پانے ونان۔ ویٖرِکۍ چھِنہٕ دِوان کورٮ۪ن حصہٕ۔ تُہۍ چھِوا کنٮ۪ل ونٕکۍ دِوان؟ منٛدچھ چھَنہٕ اتھ منٛز کینٛہہ، دٔپِو أسۍ تہِ چھِنہٕ دِوان۔ علاقہٕ چھُنہٕ حظ کُنُے، ڈل چھُنہٕ حظ اَسہِ کُنُے، زٔمیٖن چھَنہ کُنی، باغات چھِنہ کُنی، اَسہِ چھَنہ تُہُنٛد نیچر پتہ، تۄہہِ چھُو نہ سون نیچر پتہ، أسۍ چھِنہ أکِس اکھ سٕنٛدِس فطرتس وٲقف۔ اَسہِ چھِ پتہ کنٮ۪ل ونٕکۍ تہِ چھِنہٕ دِوان۔ سۄ کوٗر گٔے دُشمن، یۄس کوٗر مٲلِس کیٛاہ ژھانٛڈِ؟ حصہٕ۔ سۄ کوٗر گٔے دُشمن، یۄس بٲیِس کیٛاہ وَنہِ؟ مےٚ دِ حصہٕ۔ بوے دَپٮ۪س، بہٕ دِمے حصہٕ، یور یِزِ نہٕ پتہٕ۔ یِہوٚے چھا احسان بیٚنٮ۪ن؟ یِہوٚے چھا رٕژر کورٮ۪ن؟ یِہوٚے چھا دیٖنُک دعویٰ؟ اگرچہِ أسۍ پننہِ پننہِ جایہِ سٲری چھِ بٔڑۍ دعویٰ کران، مگر دعویٰ کرنہٕ سۭتۍ کیٛاہ گوٚو؟ یوٚتام دعوہس پتہٕ کنۍ کیٛاہ آسہِ؟ عمل آسہِ۔ دعویٰ کرُن چھُ سہل، دعویٰ ہیٚکہِ کانٛہہ تہِ کٔرِتھ۔ دعوہس پتہٕ کنۍ چھُ ضروٗری کیٛاہ؟ عمل۔ عمل چھِ مقبوٗل، کتھٕ چھِ واریاہ، بحث چھِ واریاہ، مناظرٕ چھِ واریاہ، ڈسکشنز چھِ واریاہ۔ گرٕ گرٕ چھُ مُفتی، گرٕ گرٕ چھِ عالم، گرٕ گرٕ چھِ زانن وٲلۍ، مگر عمل نہٕ۔ پرٛٲنۍ ٲسۍ بے خبر، تِم ٲسۍ لا علم، مگر عمل ٲسۍ۔ تِمن ٲس عمل۔ تِمن نِش اوس نہٕ یوٗت کھُر اوس نہٕ کینٛہہ، یوٗتاہ کھُر اَسہِ منٛز، یوٗتاہ کھُر اوس نہٕ پرٛانہِ۔ تِم ٲسۍ سیوٚد سادٕ مُسلمان۔ تِمن یہِ وننہٕ اوس یِوان، تِم ٲسۍ تتھ پٮ۪ٹھ عمل، تِم ٲسۍ بڑٕ احترامن تتھ پٮ۪ٹھ عمل کران۔ تِم ٲسۍ دپان، یہِ درٛاو مولوی صٲبنہِ زبٲنۍ، یہِ ہیٚکہِ نہٕ اپُز ٲسِتھ۔ تِم ٲسۍ تتھ پٮ۪ٹھ عمل کران۔ اوے چھُ غٲلب گُمان أسۍ پننٮ۪ن بُزرگن متعلق، تِم سٲری آسن جنتس انشاءاللہ۔ تِمن سارنٕے کرِ اللہ تعالیٰ مغفرت، تِکیازِ تِم ٲسۍ بے خبر، تِم ٲسۍ لا علم۔ علم اوسُکھ کم، عمل ٲسٕکھ۔ اَسہِ چھُ علم واریاہ زیادٕ، سٮ۪ٹھاہ علم۔ وٕنکیٚس چھُ علمی انقلاب، ایجوکیشن ریولیوشن چھُ دُنیاہس، مگر عمل چھنہٕ کِہیٖنۍ۔ عمل چھنہٕ کِہیٖنۍ۔ أسۍ چھِ دعویٰ کران سٲری پننہِ پننہِ جایہِ، مےٚ اکھ دعویٰ، بیٚیِس بیٛاکھ دعویٰ، بیٚیِس بیٛاکھ دعویٰ۔ مُسلمان چھِنہٕ حظ سٲری؟ أسۍ چھِنا مُسلمانٕے پانہٕ؟ یہِ چھِ الگ کتھ۔ اَسہِ دوٚپ أمِس، بہٕ چھُس مُسلمان، ژٕ چھُکھ نہٕ۔ یہِ چھُ الگ کتھ۔ سُہ ونان بیٚیِس، بہٕ چھُس مُسلمان، ژٕ چھُکھ نہٕ۔ أسۍ چھِ جنتٕکۍ ٹھیکہٕ دار بنیمٕتۍ۔ أسۍ چھِ جنت بٲگراوان حظ پانہٕ۔ زن چھُ جنت مے تام، بٕے چھُس زن جنتٕچہِ سرٹیفکیٹ بنان۔ فرمو پٔزۍ پیغمبر محمد رسول اللہ، فرمووُکھ، "انما الاعمال بالخواتیم۔" اکھ گوٚو ہُہ حدیث یُس تۄہہِ سارنٕے یاد چھُ، "انما الاعمال بالنیات۔" عملن ہُنٛد دارمدار چھُ کتھ پٮ۪ٹھ؟ یہِ گوٚو بیٛاکھ حدیث، "انما الاعمال بالخواتیم۔" عملن ہُنٛد دارمدار چھُ خٲتمس پٮ۪ٹھ۔ ممکن چھُ کانٛہہ شخص کرِ زیادٕ عمل، مگر ییٚلہِ أمِس دُنیا منٛز نیرُن آسہِ، یہِ کرِ تِژھ بُرٕ عمل، أمِس مۄکلہِ عمل۔ بوٗزِو حدیث، حدیث چھُ طویل۔ راوی حدیث چھُ عبداللہ ابن مسعود رضی اللہ تعالیٰ۔ عبداللہ ابن مسعود فرماوان، دپان بیان کوٚر، قال حدثنا رسول الله صلى الله عليه وسلم وهو الصادق المصدوق، إن أحدكم يجمع خلقه في بطن أمه 40 يوما نطفة، ثم يكون علقة مثل ذلك، ثم يكون مضغة مثل ذلك، ثم يرسل إليه الملك فينفخ فيه الروح ويؤمر بأربع كلمات، بكتب رزقه وأجله وعمله وشقي أو سعيد، فوالله الذي لا إله غيره، إن أحدكم ليعمل بعمل أهل الجنة حتى ما يكون بينه وبينها إلا ذراع فيسبق عليه الكتاب فيعمل بعمل أهل النار فيدخلها، وإن أحدكم ليعمل بعمل أهل النار حتى ما يكون بينه وبينها إلا ذراع فيسبق عليه الكتاب فيعمل بعمل أهل الجنة فيدخلها۔ سبحان اللہ، کوٗتاہ عظیٖم حدیث۔ عبداللہ ابن مسعود فرماوان، دپان، پٔزۍ پیغمبرن کوٚر بیان، پٔرِو سٲری صلی اللہ علیہ وسلم۔ تِمو فرمو، اکھ شخص چھُ عمل کران، گۄڈٕ آیَکھ تِم ژور چیٖز بیان کران۔ ییٚلہِ بچہِ چھُ ماجہِ ہٕنٛدِس شِکمس منٛز آسان 4 رٮ۪تن ہُنٛد، أمِس چھُ فرشتہٕ یِوان، سُہ چھُس روح ترٛاوان منٛز، ژور چیٖز چھُس لیکھان۔ کیٛاہ؟ أتھۍ، بِکَتْبِ رِزْقِهِ، یہِ کوٗتاہ؟ جواب دِیِو، کوٗتاہ کھیٚیہِ؟ رِزق۔ أَجَلِهِ، عمر کۭژاہ گُزارِ۔ کٔشیٖرِ منٛز چھُ وُنہِ تہِ کنفیوجن، دپان برات چھُ عمرن، یہِ یا ژٹنہٕ کِنہٕ یہِ جوڑنہٕ، یہِ کر لیکھان رۄب؟ 4 رٮ۪تن ہُنٛد بچہِ چھُ آسان وُنہِ شِکمس منٛزٕے، بلکہِ اتھ حدیثس منٛز تہِ چھُ اختلاف۔ اصل چھُ حدیث، فرمو پٔزۍ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو فرمو، كتب الله مقادير الخلائق أن يخلق السماوات والأرض ب50,000 سنة۔ اللہ تعالیٰ ہس اوس یہِ کائنات بناونَے۔ یہِ کائنات اوس نہٕ رۄبن بنٲومٕژ۔ عرش کتہِ اوس رۄبس؟ عرش اوس رۄبس کتھ پٮ۪ٹھ؟ آبس پٮ۪ٹھ۔ امہِ پتہٕ بنٲو اللہ تعالیٰ ہن یہِ کائنات۔ یہِ کائنات بناونہٕ برونٛہہ 50,000 ؤری لیوٚکھ اللہ تعالیٰ ہن ییٚمہِ دُنیاہُک سورُے تقدیٖر۔ ییٚمہِ کائناتُک سورُے تقدیٖر لیوٚکھ اللہ تعالیٰ ہن کر؟ یہِ کائنات بناونہٕ برونٛہہ 50,000 ؤری۔ گۄڈٕنِچ مخلوق یۄس اللہ تعالیٰ ہن پٲدٕ کٔر، سۄ کیٛاہ ٲس؟ القلم۔ گۄڈٕ بنوو اللہ تعالیٰ ہن کۄس مخلوق؟ قلم۔ رۄبن دوٚپ قلمس، اکتب، لیکھ۔ قلم گوٚو شروع لیکھُن صحیفن پٮ۪ٹھ۔ پتہٕ چھُ حدیث، رفعت الاقلام وجفت الصحف۔ اللہ تعالیٰ ہن ووٚن پتہٕ ییٚلہِ قلمن سورُے مۄکلوو لیکھِتھ، اللہ تعالیٰ ہن ووٚن قلمس، وۄتھ سا تھوٚد، یہِ کینٛژھا صحیفن پٮ۪ٹھ لیکھنہٕ آو، سۄ میٖل گٔے خۄشک، وۄنۍ یی نہٕ تتھ پٮ۪ٹھ مزید لیکھنہٕ۔ یہِ چھُ سورُے صحیفن اندر درج۔ گوٚو، یہِ چھُ رۄبن لیوٚکھمُت 50,000 ؤری یہِ کائنات بناونہٕ برونٛہہ۔ پتہٕ چھُنہ یہِ حدیث کہِ ماجہِ ہٕنٛدِس رحمس منٛز چھُ 4 رٮ۪تو پتہٕ، ییٚلہِ یہِ 4 رٮ۪تن ہُنٛد بچہٕ آسان، امہِ ساتہٕ یِوان لیکھنہٕ۔ بعض علماء چھِ دپان، لیکھِتھ چھُ یہِ اصل اللہ تعالیٰ ہن گۄڈے تھوٚمُت، امہِ ساتہٕ چھُ صرف پتہٕ تجدیٖد گژھان۔ یہِ کوٗتاہ رِزق کھیٚیہِ، عمر کۭژاہ گُزارِ، عمل کِژھ کرِ، نیک بخت آسیا، بد بخت آسیا، اتٮ۪ن ییٚلہِ مغالطہٕ گژھِ، وۄنۍ چھُ رۄبس علم ماضیُک تہِ، حالُک تہِ تہٕ مستقبلُک۔ تٔتھۍ بُنیادس پٮ۪ٹھ چھُ رۄب أمۍ سُنٛد نیک بخت یا بد بخت لیکھُن آسان، یہِ کرو کُنہِ ساتہٕ بحث۔ تھوو یاد انشاءاللہ۔ اکھ شخص چھُ عمل کران، تیٖژاہ عمل، تیٖژاہ عمل، حتى ما يكون بينه وبينها إلا ذراع۔ أمِس تہٕ جنتس منٛز گژھنس چھِ آسان یہِ کہِ ییٖژاہ کینٛژھ فرق۔ یعنی یہِ مرِ، أمِس چھُ اکھ زنٛگ آسان یِکُن، بیٛاکھ زنٛگ آسان کتھ منٛز؟ یہِ مرِ، یہِ گژھِ جنتس، ییٖژ چھُ عمل کران۔ فيعمل بعمل، امہِ پتہٕ فرموو رسول اللہ صلی اللہ علیہ وسلم، حتى ما يكون بينه وبينها إلا فيسبق عليه الكتاب۔ تقدیٖر چھُ أمِس غٲلب یِوان۔ یہِ چھُ تِژھ بُرٕ عمل کران لاسٹس، یِم سارے عملہٕ چھِ أمِس ضایع گژھان۔ یہِ کوٚت آسان درٛامُت؟ جنتس۔ یہِ چھُ واپس یِوان کڑنہٕ، یہِ کوٚت یِوان لاینہٕ؟ یِتھے پٲٹھۍ فرمووُکھ، اکھ شخص چھُ تیٖژ بُرٕ عمل کران زندگی منٛز، یہِ چھُ جہنمس منٛز گژھنس آسان تیار۔ کٲشِر پٲٹھۍ وَنہٕ بہٕ، أمِس چھُ اکھ کھۄر آسان کتہِ؟ جہنمس منٛز۔ یہِ مرِ تہٕ کوٚت گژھِ؟ مگر اچانک چھُ تقدیٖر یِوان غٲلب، یہِ چھُ تِژھ رٕژ عملہ کران، ہُم سارے عملہٕ چھُ رۄب أمِس معاف کران، ہُم بُرٲیی معاف کران، یہِ عمل چھُس قبوٗل کران، رۄب ترٛاوان أمِس کتھ منٛز؟ وۄنۍ کتہِ چھِ اَسہِ پتہ أسۍ چھِ جنتٕکۍ ٹھیکہٕ دار، ہُہ چھا جنتی کِنہٕ یہِ چھُ جہنمی؟ وۄنۍ گوٚو اصلاح چھُ صحیح، تجدیٖد چھُ صحیح، سُہ چھُ صحیح۔ پننہِ جایہِ کرو مُسلمان بٲیِس اصلاح، مگر یہِ ونہوس نہٕ کینٛہہ، وۄنۍ چھُکھ نہٕ ژٕ مُسلمان أزکہِ پٮ۪ٹھ، بہٕ چھُس مُسلمان تہٕ ژٕ تہِ چھُکھا مُسلمان۔ صحابہ یِم ٲسۍ، صحابہن ٲس عمل زیادٕ۔ صحابہن اوس علم تہِ زیادٕ۔ تِمو کٔرۍ زٕ چیٖز جمع، اکھ کوٚر تِمو علمِ نافع جمع، بیٚیہِ کوٚر تِمو عملِ صالح۔ اسہِ نہ چھُ علمِ نافع تہٕ نہ چھُ عملِ۔ پرٛانٮ۪ن اوس علم کم، مگر عمل ٲسٕکھ۔ بہٕ اوسُس عرض کران، رۄب ونان، مٔرۍزیو نہٕ توٚتام، یوٚتام نہٕ کیٛاہ ٲسِو؟ مسلمان۔ یہِ چھُ أمِس کورِ تہٕ لڑکس یِوان وننہٕ، تۄہہِ پٮ۪ٹھ چھِ ذمہٕ دٲری عٲیِد سپدن واجنہِ ییٚمہِ خانٛدرٕ پتہٕ۔ لڑکس چھُ وننہٕ یِوان، عاشروہن بالمعروف، نانو نفقہٕچ چھے ژےٚ ذمہٕ دٲری۔ لڑکس چھِ کمِچ ذمہٕ دٲری؟ نانو نفقہٕچ ذمہٕ دٲری۔ أمِس چھُ یہِ پنٕنۍ گرٕ واجِنۍ کھیاوٕنۍ تہٕ اوے چھِ زٕ حصہٕ۔ کورِ کٔژ حصہٕ؟ اکوے حصہٕ چھِس نا، أسۍ چھِس سُہ دِوان۔ لڑکس کیازِ دِتۍ اسلامن زٕ حصہٕ؟ تِکیازِ پرٛٮ۪تھ وِزِ چھُ لڑکسٕے پٮ۪وان خرچاوُن۔ یہِ چھُ بیلنسڈ دیٖن۔ أمۍ چھُ توازن تھوٚومُت برقرار۔ اگر یہِ نیٚچوٗ آسہِ، أمِس کٔمِس پٮ۪ٹھ پٮ۪وان خرچاوُن؟ دٔپِو ماجہِ پٮ۪ٹھ۔ اگر خاندار آسہِ، کٔمِس پٮ۪ٹھ چھُس خرچاوُن؟ خاندارنہِ پٮ۪ٹھ۔ اگر بوے آسہِ، کٔمِس پٮ۪ٹھ خرچاوُن؟ بیٚنہِ پٮ۪ٹھ۔ گوٚو ہر وِزِ چھُ مردسٕے۔ اگر نکاح کرِ، مہر کُس دِوان؟ مہر چھا لڑکہٕ دِوان کِنہٕ کوٗر؟ گوٚو نا خرچاوُن چھُ پرٛٮ۪تھ وِزِ کٔمِس؟ اوے دِتۍ اسلامن زٕ حصہٕ کٔمِس؟ کورِ کٔژ حصہٕ دِتۍ؟ تِکیازِ تٔمِس چھُ ہمیشہِ جمعٕے یوت گژھان، تٔمِس چھُنہٕ خرٕچ پٮ۪وان کرُن۔ موج آسہِ خرچایا، سۄ کِنہٕ خرچایہِ مول؟ مول خرچایہِ نہ حظ؟ گوٚو اتہِ تہِ چھُ مردٕے خرچاوان۔ بیٚنہِ آسہِ أمِس پٮ۪ٹھ کُس خرچایہِ؟ بوے۔ خاندار آسہِ، خاندارِنۍ آسہِ أمِس پٮ۪ٹھ کُس خرچایہِ؟ گوٚو پرٛٮ۪تھ وِزِ چھُ مردسٕے خرچہِ زیادٕ۔ اوے دِتۍ اسلامن زٕ حصہٕ کٔمِس؟ مردس۔ کورِ کٔژ حصہٕ؟ اکوے۔ تِکیازِ أمِس چھُنہٕ خرچاوُن کُنے جایہِ۔ ما چھُس؟ أمِس چھُ جمعٕے جمع۔ چھُس نا؟ لڑکس آو وننہٕ، اکھ چھِ أمۍ سٕنٛز نانو نفقہٕ ذمہٕ دٲری، بیٚیہِ چھِ بٔڑ ذمہٕ دٲری۔ عاشروہن بالمعروف، أمِس سۭتۍ کٔرۍ زِ خٲرُک سلوٗک، رُت سلوٗک کٔرۍ زِ کٔمِس سۭتۍ؟ پننہِ گرٕ واجنہِ سۭتۍ۔ علماء چھِ دپان، اگر مرد صرف اتھ آیتس پٮ۪ٹھ غور کرِ، زٕہٕنۍ تُلہِ نہٕ گرٕ واجنہِ پٮ۪ٹھ، زٕہٕنۍ لایہِ نہٕ پننہِ گرٕ واجنہِ، زٕہٕنۍ ونہِ نہٕ بُرٕ بل پننہِ گرٕ واجنہِ، زٕہٕنۍ ژارِ نہٕ لیٚکھ پننہِ گرٕ واجنہِ۔ تِکیازِ رۄب چھُ أمِس مردس ونان، او مردا، عاشروہن بالمعروف۔ رۄب چھُے سُفٲرِش کران أمِس زنہِ ہٕنٛدِس حقس منٛز، أمِس سۭتۍ کٔرۍ زِ رٕژر۔ یہِ کُس کران سُفٲرِش؟ ییٚلہِ مرد أتھۍ یوت آیتس پٮ۪ٹھ غور کرِ، دپہِ، زنہِ ہٕنٛدِس معاملس منٛز چھِ مےٚ رۄبن کٔرمٕژ کیٛاہ؟ سُفٲرِش۔ یہِ تُلہِ أمِس گرٕ واجنہِ پٮ۪ٹھ اَتھٕ سا؟ لیٚکھ ژارِ سا؟ بُرٕ بل وَنہِ سا؟ مار پیٖٹ کرِ سا؟ ییٚتہِ چھِ کینٛہہ مرد تِم، تِمن چھِ تِم مرد ونان کینٛہہ، تِم چھِ ظٲلِم۔ یِم پننٮ۪ن گرٕ واجنٮ۪ن تیوٗت چھِ مار پیٖٹ کران، تِمن چھُنہٕ پکنُک رفتار تہِ آسان۔ یِم پننٮ۪ن گرٕ واجنٮ۪ن تیوٗت چھُ مار پیٖٹ کران، جسمس تِہنٛدِس پٮ۪ٹھ چھُ نشان یِوان۔ زخمی چھِ کران پننٮ۪ن گرٕ واجنٮ۪ن۔ رسول کریم صلی اللہ علیہ وسلم فرمو صحیح حدیثس اندر، خیرکم خیرکم لأہلہ وانا خیرکم لأہلی۔ تۄہہِ منٛز چھُ بہتر سُہ یُس گرٕ والٮ۪ن ہٕنٛدِس حقس منٛز چھُ بہتر۔ اور تمام انسانیت منٛز چھُ بہتر محمد رسول اللہ صلی اللہ علیہ وسلم، تِکیازِ تِم چھِ گرٕ والٮ۪ن سۭتۍ ساروی کھۄتہٕ زیادٕ بہتر۔ کوٗتاہ بہتر؟ عائشہ رضی اللہ عنہا فرماوان، بہٕ ٲسٕس آسان بانہٕ مانجان، پتہٕ اوس اورٕ انان تشریف محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ اوس مےٚ ونان، عائشہ، ہے بیٚہہ سا پتھر بل، پانے دی بانہٕ مٲنجِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ اوس پننیو مبارک اتھو مےٚ بانہٕ دِوان مٲنجِتھ۔ بہٕ ٲسٕس آسان ڈُوان حُجرس، پتہٕ ٲسٕس تھکان، لۄکٕٹ ٲسٕس۔ مےٚ اوس ونان، عائشہ، کر آرام، ول پانے دی حُجرس ڈُوِتھ محمد رسول اللہ۔ مولانا مبارکین ووٚن اوے، حُجرس ڈُونس، نالان شیرنس، گرٕ کامہِ کرنس قربان۔ الفس تہٕ ہیس، میمس تہٕ دالس، حرفس حرفس قربان لگہاس۔ راتھ کیُتھ وۄتھنس، تہجد پرنس، منگ منگ کرنس قربان لگہاس۔ عائشہ رضی اللہ عنہا فرماوان، مےٚ ٲس آسان منٛزٕ نِندٕر پیٚمٕژ، پتہٕ ٲسۍ یِوان گرٕ، شامُک غذا اوس آسان رننَے۔ مےٚ ٲس آسان نِندٕر، مےٚ ٲسۍ کران بیدار، مےٚ ٲسۍ نہٕ بیدارٕے کران، گۄڈٕ ٲسۍ غذا رنان پانے رسول کریم صلی اللہ علیہ وسلم۔ پتہٕ ییٚلہِ غذا اوس گژھان تیار، مےٚ ٲسۍ ونان، عائشہ، گژھ بیدار، غذا تھووُے رٔنِتھ رسول کریم۔ اگر ییٚتہِ مرد دپہِ گرٕ واجنہِ شامن، تل سا بیٚہہ پتھر، آز دِمے بہٕ بانہٕ چھٔلِتھ، مول لگایس أتی بانہٕ، دپٮ۪س زیوٗنمُت چھُنہٕ۔ ونٮ۪س نا؟ اہن حظ، مٲلۍ چھِنا ییٚتہِ مجلس منٛز۔ أسۍ کیٛاہ ونو؟ دپو زیوٗنمُت چھُنہٕ۔ اگر پتہٕ گرٕ واجنہِ دپہِ، "بیٚہہ سا از پتھر، وَلہٕ سا بہٕ ہسا دِمے ڈُوِتھ"، دپٮ۪س، "مول، ژےٚ چھے یہِ وۄنۍ سٲرٕے کٲم ہٮ۪وان، بس، ژٕ روٗدُکھ نہٕ وۄنۍ، ژٕ روٗدُکھ نہٕ کٲنٛسہِ ہُنٛد۔" یہِ چھُ سُنت۔ پیغمبر سُنٛد سُنت صلی اللہ علیہ۔ ییٚتہِ یہِ چھُ سُنت، ییٚتہِ باقٕے سُنت ٲسۍ دپان سُنت، یہِ چھُنہ سُنت۔ گرٕ واجنہِ اگر دوٗرِ پٮ۪ٹھ اوس نا آب آسان انُن، صحابن ہُنٛد اوس طریٖقہٕ روٗدمُت، تِم ٲسۍ گرٕ واجٮ۪ن آب تہِ دِوان۔ کیٛاہ؟ أمِس میٲنِس بٲیِس چھَنا یِہوٚے ذِمہٕ دٲری؟ یِہوٚے ذِمہٕ دٲری چھَنا أمِس نکھٕ والٕنۍ؟ کِنہٕ أمِس چھُ باسان، اَسہِ چھُ باسان شاید خانٛدر چھُ کیٛاہ؟ یہِ چھُ یِہوٚے سرور شہر، یہِ چھُ رٮ۪تُک مزٕ۔ کٔشیٖرِ منٛز چھُنا خانٛدرُک تصوُر یِہوٚے۔ ییٚلہِ ییٚتہِ کٲنٛسہِ وَنو، ییٚمِس نا ؤری زٕ پانٛژھ آسان خانٛدرس گٔمٕتۍ، خانٛدر کر وَدٕ، بیٚیہِ ہتا مَژھن پَنٕنۍ سان ہُرِ پانَس تاوَن۔ انہور پان چھُ، یہِ چھُ ہزار پان، مہ کر خانٛدر۔ چھُنا یہِ ڈِس اپوینٹ کران خانٛدر؟ خانٛدر چھُ برکت۔ خانٛدر چھُ عزتُک دفاع۔ خانٛدر چھُ باعث حصول تقوی۔ خانٛدر چھُ باعث رزقس منٛز اضافہٕ۔ خانٛدر چھُ چٲنِس عزتس دفاع۔ خانٛدر چھُ چٲنِس حیاہس دفاع۔ خانٛدر چھُ چانہِ شرمہِ دفاع۔ خانٛدر چھُ چٲنِس شرمگاہس حفاظت۔ خانٛدر چھُ چانٮ۪ن چشمن حفاظت۔ خانٛدر چھُ، نکاح چھُ چانہِ خٲطرٕ باعث خوشی، باعث مسرت، باعث الفت۔ خانٛدرس چھِ یِم فٲیدٕ اسلامن بیان کٔرمٕتۍ، یِم ثمرات کٔرۍ اسلامن خانٛدرٕکۍ بیان۔ غریٖب چھُ خانٛدر کر، أمیٖر بنایی رب۔ اگر نہٕ خوشی چھے، سکوٗن چھُے نہٕ، گژھ خانٛدر کر، نکاح کر، سکوٗن دِیی رب۔ اگر پریشان چھُکھ روزان، اللہ تعالیٰ دِیی مسرت، گژھ نکاح کر۔ یِم چھِ خانٛدرٕکۍ فٲیدٕ۔ أسۍ چھِ دپان، یہِ چھُ سرور شہر، رٮ۪تُک مزٕ۔ گوٚو مومُت دَہرٮ۪ن ؤرۍ، پتہٕ گٔے ؤری وادن ہٕنٛز پریشٲنی۔ ہو، مہ کر خانٛدر۔ چھِنا ونان؟ ڈِس اپوینٹ۔ کیٛازِ اَسہِ چھُنہٕ حقیٖقی نکاح فِکرِ توٚرمُت؟ اَسہِ چھُ خانٛدر باسان یی، اَمہِ دۄہ چھُ مہراز، أمِس چھِ مٲنٛز لاگٕنۍ، حالانکہ مردٕ سٕنٛدِ خٲطرٕ چھِ مٲنٛز لاگٕنۍ کیٛاہ؟ حرام۔ اَسہِ چھُ باسان خانٛدر گوٚو مٲنٛز، وازٕ اَنُن، 100 ترٛامہِ دِنۍ، سُہ حظ چھُ ٹھیٖک اگر لٔڑکہٕ وول دِیہِ۔ کورِ مٲلِس چھُنہٕ اسلام جبر کران، وۄنۍ سُہ مانہِ، یہِ چھُ کٔشیٖر، ییٚتہِ ما مانہِ کورِ مول، یہِ دَپہِ بہٕ چھُسا تیٚلہِ کمزور۔ ییٚتہِ چھُ بیٛاکھ مُصیٖبت، أسۍ چھِنا رسمن تہٕ رِواجن مٲرمٕتۍ۔ بہٕ واریاہ لٹہِ ووٚن مےٚ کورِ مالٮ۪ن، ہے، یِم چھِ گوٚبرٕ مٲلۍ ونان، أسۍ یِمو لڑکس سۭتۍ زٕ نفر۔ دپان، نہ حظ، مےٚ نَے چھی۔ کیٛازِ چلہِ؟ اہن، یہِ چھا دیٖن چھا؟ قرآن چھا ونان؟ حدیث چھا ونان؟ شریعتن چھا کُنہِ جایہِ ووٚنمُت؟ ییٚتہِ چھُ کورِ مول ونان، نہ حظ، مےٚ دِیِن پتہٕ لُکھ پانہٕ۔ أکِس کورِ مٲلِس چھُس بہٕ دپان، ہے، یہِ چھُ لڑکہٕ ونان، أسۍ یِمو ژور نفر۔ دپان، نہ حظ، بہٕ کیٛاہ اللہ بخشِن فقیٖر چھُسا؟ مےٚ دوٚپُس، اچھا، تُل 10 نفر یِنۍ۔ دپان، نہ حظ، 100 کم نہٕ اکھ۔ 100 گژھن برابر۔ مےٚ دوٚپُس، تُل سا، کھار پانس قرضہٕ، 110 یِنۍ۔ کورِ مٲلِس کوٚر نہٕ اسلامن زٕہٕنۍ جبر، ژےٚ چھُے سال۔ أمۍ سٕنٛدِ گرِ چھُنہٕ سال تہِ کِہیٖنۍ، کیٛازِ أمۍ سٕنٛدِ گرِ چھَنہٕ خوشی آسان۔ أمِس چھُ کوٗر نیران، لڑکس چھُ گرس منٛز اضافہٕ، یِہُنٛد گرٕ چھُ کوٗر گژھان، أمِس چھُ مسرت۔ اوے آو وننہٕ أمِس، ژےٚ چھے دعوتِ ولیمہ مستوٗن، 5 کوینٹل، 6 کوینٹل، 10 کوینٹل، 20 کوینٹل، یوٗتاہ طاقت چھُے، گژھ ماز گامس دِ سال۔ امہِ ساتہٕ چھِ أسۍ أمیٖر آسان، ییٚمہِ ساتہٕ درسگاہ وول یی، مسجد وول یی، تمہِ ساتہٕ گٔے غریٖب۔ بس چھِ تھر وایان، وۄنۍ چھُنہٕ 100 رۄپیہِ چندس۔ امہِ ساتہٕ مانو 5 کوینٹل ماز، 10 کوینٹل ماز، قرض پیٚیہِ تن کرُن۔ أڑۍ چھُ لون کڑان، اڑیو کٕنۍ زٔمیٖن تہِ۔ أسۍ مہ یِمو رسمو تہٕ رِواج۔ رسم چھِ ییٖتۍ، بٮ۪مارس چھُنہٕ ہٮ۪کان اِنسان خبرِ ؤنِتھ۔ رسم چھِ ییٖتۍ، گامس منٛز گوٚو کانٛہہ بٮ۪مار، گرِکۍ چھِ دپان، گۄڈٕ چھُ سنگتر درجن، کیلہٕ درجن، پھُل ٹراے اتھس کٮ۪تھ دِنۍ، ادٕ گٔژھِو بٮ۪مارس خبر۔ یہِ چھا دیٖن؟ أسۍ ہے مُصیبتس اندر ترٛٲوِتھ۔ اور یِمن چیٖزن منٛز چھُنہٕ تورے کانٛہہ کار۔ حقیٖقی دیٖن چھُ یی، یہِ زاننٕچ کٔرِو کوٗشِش۔ لڑکس چھُ وننہٕ یِوان، "عاشروہن بالمعروف"، رۄب چھُس ونان، بہٕ چھُسے سُفٲرِش کران، أمِس سۭتۍ کر رُت سلوٗک۔ امہِ پتہٕ کُس کرِ سُفٲرِش؟ ییٚلہِ ڈی سی چھُ تحصیلدارس فون کران، تٔمِس چھا چارٕ لگان؟ لگہِ سا حظ چارٕ؟ تحصیلدار چھُ لۄکُٹ مُلٲزِم، ییٚلہِ أمِس ڈی سی کرِ فون، تٔمِس لگہِ ہا چارٕ؟ سُہ دپہِ، یہِ سُفٲرِش چھُ ضروٗری قبوٗل۔ یہِ چھُ کائناتُک بادشاہ کران سُفٲرِش زنہِ ہٕنٛدِس حقس، أمِس سۭتۍ کر رُت سلوٗک۔ زنہِ چھُ وننہٕ یِوان، فرما بردٲری کر پننِس گرٕ وٲلِس۔ أمۍ سُنٛد مان تہٕ زان، فالصالحات قانتات حافظات للغیب۔ نماز کوٗتاہ وقت؟ مےٚ ؤنۍزیو۔ أمِس چھُ وننہٕ یِوان، ژٕ کر فرما بردٲری پننِس گرٕ وٲلِس۔ أمۍ سٕنٛز نافرمٲنی کٔرۍزِ نہٕ، فرما بردٲری کر۔ نبی کریم صلی اللہ علیہ وسلم فرموو، اکٲے کتھ ونہٕ بہٕ پننہِ أمِس ہمشیرس، یِم أمۍ سٕنٛدۍ ییٚتٮ۪ن ذمہ دار چھِ، یِم واتناوِ۔ فرمووُکھ، اللہ تعالیٰ ہس علاوٕ چھا سجدٕ کرُن کٲنٛسہِ ہٕنٛدِ خٲطرٕ جٲیز؟ کنٮ۪ن وۄنۍ کیٛاہ مُسلمانو؟ مطلب، دِلہٕ سان ؤنِو، فطرت کیٛاہ چھو تۄہہِ جواب؟ رۄبس ورٲے ہٮ۪کوا کٲنٛسہِ سجدٕ کٔرِتھ؟ ہٮ۪کوا کُنہِ؟ ما ہٮ۪کو۔ چھا کٲنٛسہِ ہٕنٛدِ خٲطرٕ جٲیز سجدٕ؟ نبی علیہ السلام فرموو، اگر کٲنٛسہِ ہٕنٛدِ خٲطرٕ سجدٕ جٲیز آسہِ ہے، چھُنہٕ جٲیز؟ تیٚلہِ یی ہا خاندارنہِ وننہٕ، ژٕ کر سجدٕ کٔمِس؟ امہِ پتہٕ کیٛاہ ونٮ۪س؟ وۄنۍ مانہِ نہٕ میٲنۍ بیٚنہِ خاندار چھُ، یہِ چھا وۄنۍ اسلامس لفظ؟ یہِ چھُ أمۍ سٕنٛدِس سونٛچس تہٕ سمجھس تقصیٖر۔ أمۍ چھُنہٕ سوٗنٛچمُت تہٕ سمجھمُت صحیح پٲٹھۍ، أمۍ چھُنہٕ دیٖن ہیٚچھمُت صحیح پٲٹھۍ کینٛہہ، أمِس چھَنہٕ صحیح تربیت گٔمٕژ، أمِس چھِ تربیتس أمۍ سٕنٛدِس قصوٗر۔ یہِ ہٮ۪کو نہٕ دیٖنس قصوٗر کھٲلِتھ۔ یہِ گٔے اکھ آیت۔ رۄب چھُ یِمن ونان، اگر نہٕ تۄہہِ دۄشوٕے یِم ذمہٕ دٲری نکھٕ واجوٕ، ولا تموتن الا وانتم مسلمون، تۄہہِ چھُو مٔرِتھ واتُن کوٚت؟ رۄبس نِش۔ رۄب چھُ پسند کران تُہۍ گٔژھِو آسٕنۍ مُسلمان مٔرِتھ، مےٚ نِش گٔژھِو واتٕنۍ مُسلمان، نافرمان گٔژھِو نہٕ واتٕنۍ۔ دوٚیِم آیت، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ۔ یہِ چھِ بیٛاکھ آیت۔ وخلق منها زوجها۔ رۄب ونان، لوٗکو، میون تقویٰ کٔرِو اختیار، مےٚ کٔرِو تُہۍ أکسٕے جوڑس نِش پٲدٕ۔ یعنی تۄہہِ چھُو مول تہِ کُنُے، موج تہِ کُنُے۔ مول کُس اَسہِ؟ زورٕ ؤنِو کُس؟ موج کس چھِ؟ حوا علیہا۔ ییٚلہِ مول کُنُے، موج کُنُے، وٕچھِو پیغام کیٛاہ چھُ اَتھ آیتس منٛز۔ ییٚلہِ مول کُنُے، موج کُنُے، تیٚلہِ کتہِ روٗز ذاتٕچ فرق؟ تیٚلہِ کتہِ روٗز کرامن ہٕنٛز فرق؟ تیٚلہِ کتہِ گٔے سفید تہٕ کرٛہنِچ فرق؟ اہن حظ، یہِ فرق کتہِ گٔے؟ امیٖری تہٕ غریٖبی ہٕنٛز فرق کتہِ گٔے؟ رنٛگ و نسلٕچ فرق کتہِ گٔے؟ ییٚلہِ اسلام ونان تۄہہِ چھُو مول موج کُنُے، تیٚلہِ کتہِ چھِ یہِ فرق؟ تیٚلہِ کیٛازِ نہٕ گژھان سانٮ۪ن علاقن منٛز نکاح؟ دپان، بہٕ چھُس کمزور زٲژ ہُنٛد، بہٕ کرٕ نہٕ اتہِ، مےٚ گژھِ آسُن پنٕنۍ ذات۔ یُس یہِ ذاتُک معاملہٕ چھُنہ، یہِ ذات پاتُک معاملہٕ، اسلامن ووٚن، قرآنن ووٚن، یہِ سورُے چھُ لتعارفوا۔ کمہِ خٲطرٕ؟ تُہۍ پرٛزنٲیِو اکھ بیٛاکھ۔ معیار کیٛاہ چھُ؟ ان اکرمکم عند اللہ۔ بٔڑ ذات آسٕنۍ چھَنہٕ اللہ تعالیٰ ہَس نِش معیار کینٛہہ، خۄجہِ آسُن چھُنہٕ اللہ تعالیٰ ہَس نِش معیار۔ معیار چھُ تقویٰ کوٗتاہ چھُے ژےٚ۔ ژٕ پتہٕ غریٖبٕے آس تہٕ تقویٰ آسی، ژٕ چھُکھ اللہ تعالیٰ ہَس نِش سٮ۪ٹھاہ زیادٕ اعلیٰ۔ یۄس یہِ آیت چھِ، یہِ چھِ پیغام دِوان، اکھ عالمی پیغام چھُ یہِ دِوان کورِ تہٕ لڑکس اور تمام کائناتس۔ لوٗکو، تۄہہِ چھُو مول تہِ کُنُے، پتہٕ کتہِ گٔے فرق؟ ڈسکرمنیشن کتہِ گٔے on the basis of sex colour caste creed? ہے، ہُہ گوٚو ہُہ، یہِ گوٚو یہِ، ہُہ گوٚو یہِ أمیٖر، یہِ گوٚو غریٖب، یہِ گوٚو خۄجہِ، یہِ گوٚو بوٚڑ مٔہنیوٗ، یہِ گوٚو لۄکُٹ مٔہنیوٗ۔ گوٚو امہِ آیتہِ سۭتۍ کٔر یہِ ڈسکرمنیشن تہِ اسلامن کیٛاہ؟ ٲخری زٕ آیت، یا ایھا الذین آمنوا اتقوا اللہ۔ اکھ حرف وٕچھِو تُہۍ مشترکہٕ یِمن آیتن منٛز، سُہ کیٛاہ؟ اتقوا اللہ۔ کٔمِس کھوٗژِو؟ وقولوا قولا، بیٚیہِ ؤنِو قول سدید، پوٚز کلام۔ یُس پوٚز چھُنہ ونان، دۄن چیٖزن ہُنٛد چھُ ضمانت تٔمِس۔ یصلح لکم اعمالکم، تمام کامہِ کرِ تٔمِس درست اللہ تعالیٰ، سارنٕے کامٮ۪ن منٛز تٔمِس سزا۔ ویغفر لکم ذنوبکم، بیٚیہِ کرٮ۪س گۄنہن۔ از کیٛاہ سانٮ۪ن سارنٕے کامٮ۪ن کھُر؟ آیت چھِنہٕ غلط۔ تِکیٛازِ أسۍ چھِ ونان کیٛاہ؟ أسۍ چھِنہٕ قولِ سدید ونان، أسۍ چھِ اپُز ونان۔ کتھِ منٛز چھِ أسۍ دَہ دَہ اپُز ونان۔ اوے چھُ سانٮ۪ن سارنٕے کامٮ۪ن، گٔژھِو پوٚز ؤنِو، پتہٕ وٕچھِو تمام کامہِ تُہنٛز گژھِ نا درست کِنہٕ بیٚیہِ کرِ اللہ تعالیٰ گۄنہن معاف۔ یتھ آیتس کیٛاہ نکاحس سۭتۍ تعلق؟ رۄب چھُ ونان، ہو مجلس منٛز بیہن والیو، پوٚز ہا ؤنِو۔ تۄہہِ ونہو بہٕ، یِتھ پٲٹھۍ حظ نکاح سانہِ کٔشیٖرِ منٛز گژھان، یہِ چھا نکاحُک طریٖقہٕ؟ یہِ چھا اسلام؟ گٮ۪وُن، نژُن، بانڈٕ پٲتھٕر، رباب۔ اہن حظ، کانٛہہ زن کھالہِ سٹیج سٕے باجہِ، تمیُک مطلب ما گوٚو باجس درٛاے دٔلیٖل؟ کانٛہہ زن کھالہِ نوٚٹُے ممبرس پٮ۪ٹھ، تمیُک مطلب ما گوٚو نٔٹِس درٛاے دٔلیٖل؟ دیٖن چھُ تی، یہِ آو رسول کریم علیہ السلام سۭتۍ۔ یہِ دیُت صحابو، یہِ دیُت تابعینو، تبع تابعینو، یہِ دیُت ائمہو، یہِ دیُت بزرگانِ دینو تہٕ اولیاء۔ دیٖن چھُنہٕ حظ تی؟ کِنہٕ دیٖن چھُ تی یہِ ژٕ تہٕ بہٕ کرو؟ از کرِ کانٛہہ تہِ بنہِ نہٕ دیٖن سانہِ خٲطرٕ۔ الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام۔ یہِ چھُ دیٖن مکمل۔ عائشہ رضی اللہ عنہا چھِ فرمان، عن عائشہ رضی اللہ عنہا، عن ام المؤمنین عائشہ رضی اللہ، قالت قال رسول اللہ صلی اللہ علیہ وسلم، من احدث فی امرنا هذا ما لیس منه فهو رد، وفی روایت لمسلم، من عمل عملا لیس علیہ امرنا فهو رد۔ آزی وۄتھِ مےٚ ہیوٗ نفر دَپہِ مےٚ یہِ گوٚو دیٖن، یہِ دیٖن نہیں بن سکتا۔ دیٖن چھُ تی یہِ دیُت رسول کریم صلی اللہ علیہ وسلم۔ دیٖن چھُ تی یہِ صحابن ہُنٛد وتہِ آو۔ امام اوزاعی ونان، العلم ما جاء عن اصحاب محمد وما لم يجئ عن اصحاب محمد صلی اللہ علیہ وسلم بعلم۔ امام اوزاعی ونان، علم چھُ تی، دیٖن چھُ تی، یہِ کٕہٕنٛدِ وتہِ آو؟ صحابن ہٕنٛدِ وتہِ۔ یِم تِہنٛدِ وتہِ آو، تہِ چھِنہٕ أسۍ زانان کینٛہہ، تہِ چھُنہٕ دیٖن، یہِ تابعیٖنن ہٕنٛدِ وتہِ آو۔ تِکیٛازِ تِمو روٚٹ کٕمن نِش؟ تِمو روٚٹ صحابن۔ یہِ اتباع تابعیٖنن ہٕنٛدِ وتہِ آو، تِمو روٚٹ کٕمن نِش؟ تابعیٖن۔ یہِ بزرگانِ دیٖنن تہٕ اولیاء کاملینن ہٕنٛدِ وتہِ آو، تِمو روٚٹ دیٖن براہ راست امی ماخذ، قرآن و سنت۔ تہِ چھُ دیٖن۔ ہُہ بنہِ نہٕ دیٖن کینٛہہ۔ یِتھ پٲٹھۍ از کٔشیٖرِ منٛز نکاح چھِ گژھان، یہِ چھا نکاح؟ یہِ چھُ نکاح، اسلٲمی نکاح ہٮ۪کو نہٕ اتھ ؤنِتھ۔ اسلٲمی نکاح ونو نہٕ۔ اتھ منٛز چھُ پرٛٮ۪تھ کانٛہہ رسم۔ تُہۍ ؤنِو، کُس رسم چھُنہٕ یُس نہٕ سانہِ نکاح؟ اختلاط مرد و زن۔ ہاپت ناڈٕچ کوٗر، پہلگامُک لڑکہٕ، ویٖریُک کوٗر، کنیلونُک لڑکہٕ، یہِ کتہِ چھُ دیٖن؟ اختلاطِ مرد و زن کتہِ چھُ دیٖن؟ نژُن گٮ۪وُن بانگڑا کتہِ چھُ دیٖن؟ 50 گاڑِ یِمو، 100 سالٲرۍ یِمو، یہِ کتہِ چھُ دیٖن؟ یہِ کتہِ چھُ دیٖن؟ ڈیکوریشن کرو، زوٗل کرو، سٲرسٕے گام کھوژناوو، یہِ کتہِ چھُ دیٖن؟ یہ دین نہیں۔ قولِ سدید چھُ نکاح کٔرِو سادگی سان، بیٚیہِ کٔرِو کمس خرچس پٮ۪ٹھ۔ یہِ فرموو رسولِ کریم، فرموو أتھۍ نکاحس منٛز چھِ برکت، یتھ منٛز زٕ چیٖز آسن۔ اکھ آسہِ کم خرچہٕ، بیٚیہِ آسہِ سادگی۔ سانٮ۪ن نکاحن منٛز چھا کم خرچہٕ؟ سادگی چھا سانٮ۪ن نکاحن؟ قولوا قولا سدیدا یصلح لکم اعمالکم ویغفر لکم ذنوبکم۔ رب کرِ کامٮ۪ن تُہنٛزن منٛز درستگی، بیٚیہِ کرِ گۄنہن مغفرت۔ ومن یطع اللہ ورسولہ فقد فاز فوزا۔ ٲخری کتھ تہٕ کرٕ بہٕ اختتام۔ یُس رب سٕنٛز اطاعت کرِ، بیٚیہِ کرِ رسولِ کریم صلی اللہ علیہ وسلم سٕنٛز اطاعت، سُہ کیٛاہ لبہِ؟ فوزا عظیما۔ ژٕ چھُکھ ژھانڈان ہپٲرۍ کنیلون اَڑٕ مٔنٛزۍ کامیٲبی۔ قرآن وَنان کامیٲبی چھِ یتھ منٛز ژٕ کر رب سٕنٛز اطاعت تہٕ رب سٕنٛدِس رسول سٕنٛز اطاعت۔ اتھ کیٛاہ نکاحس سۭتۍ تعلق؟ رب چھُ ونان کینٛہہ لُکھ چھِ تِم تہِ آسان، یِم حض ونان چھِ، دپان، ہے، أسۍ ہا کرہاو خانٛدر تِتھے پٲٹھۍ یِتھ پٲٹھۍ قرآن و سنت ونان، مگر ماس مانہِ نہٕ، پۄپھ مانہِ نہٕ کینٛہہ، ہمساے مانہِ نہٕ، رشتہٕ دار مانن نہٕ کینٛہہ۔ یہِ چھُنہٕ حض ونان مام مانن نہٕ کینٛہہ۔ رب ونان یُس میون مانہِ بیٚیہِ میٲنِس رسول سُنٛد مانہِ، مام گوٚو تھاوُن طاقچس پٮ۪ٹھ۔ اتہِ چھُنہٕ مامہٕ سُنٛد چلان، اتہِ چھُنہٕ پیٚترٕ سُنٛد، ماسہِ ہُنٛد کینٛہہ۔ ژٕ کرُن رٲضۍ رب تہٕ رب سُنٛد رسول۔ فاز فوزا عظیما، ژٕ لبکھ عظیٖم۔ اگر وۄنۍ ژےٚ دُنیہٕکۍ لُکھ بیوٗٹھکھ رٲضۍ کرنہِ، پوٚز ؤنۍزیو، تُہۍ چھِو ییٚتٮ۪ن گرٕ وٲلۍ یوت۔ اگر تمام زُو تہِ کرو لُکن پٮ۪ٹھ خرٕچ، تِم گژھِ نا رٲضۍ کُنہِ ساتہٕ؟ ییٚمۍ 1 کِلوٗ ماز تہِ دیُت نفرس اتھس کٮ۪تھ، دوٚپنس، "رٹ سا، 1 کِلوٗ کھیوٚن سالس پٮ۪ٹھ، 1 کِلوٗ نیُن ٹھیلس منٛز۔" سُہ تیٚلہِ تہِ ونان نٮ۪برٕ کنہِ، "سال اوسُس نہٕ ٹھیٖک، کٔمی ٲسٕس۔" ییٚتہِ چھا رٲضۍ گژھان لُکھ؟ کُنے پٮ۪ٹھ گژھن۔ اگر تُہۍ لُکھ بیٖٹھِو رٲضۍ کرنہِ، یہ کبھی راضی نہیں۔ آپ کی جان چلی جائے گی، آپ کو موت آئے گی، کبھی راضی نہیں۔ لُکھ گژھن نہٕ مطمئن۔ کرُن رب رٲضۍ، رب سُنٛد رسول رٲضۍ۔ رب دِیِن بوٗزِتھ عمل کرنُک توفیق۔